ترٛےٚ شخص ٲسۍ پکان، یِمو لوٚب پونٛسہٕ، مال، یِم چھِ وۄنۍ حصہٕ کرنہٕ خٲطرٕ، یِمن گٔے لڑٲے۔ لڑٲے کران کران وٲتۍ أکِس دیوارس نِش، بوٗسیٖدٕ دیوار، پیوٚمُت دیوار۔ أتھۍ دیوارس نِش اکھ أکِس ٹاس لایان، گٲنٛٹہٕ جوڑا وٲتِکھ۔ حصہٕ کرنہٕ بجایہِ لڑٲے کران، بہٕ نِمہٕ ہُہ ہن، بہٕ نِمہٕ یہِ ہن۔ ییٚلہِ زیادٕ کوٚرُکھ، یِمو لاجہِ لیٚکھٕ کرنہِ، یِمو لٲج تھپھ۔ اَتہِ اوس دیوارس منٛز اکھ، دیوارس ٲس اکھ سیٖر لٲگِتھ، سۄ ٲس ہنا ہُمو سیریو کھۄتہٕ توتہِ ٹھیٖک۔ أمِس دِژ رۄبن قوتِ گویایی، قوتِ گویایی کٔرنس عطا رۄبن أمِس سیرِ۔ دوٚپنس، ہتو نیک بندو، ہتو خداے سٕنٛدیو بندو، تُہۍ کتھو پٮ۪ٹھ چھِو جھگڑٕ کران؟ یِمو وُچھ أمِس سیرِ کُن، دوٚپنکھ، اسہِ لوٚب مال۔ دوٚپنکھ، ہتو تُہۍ بوٗزِو گۄڈٕ میٲنۍ تقریٖر، پتہٕ کٔرِو تُہۍ لڑٲے۔ دوٚپنس، چھوا پَے بہٕ کُس چھُس؟ بہٕ اوسُس ییٚمہِ علاقُک 40 ؤرین بادشاہ۔ توجہ، بہٕ اوسُس ییٚمہِ علاقُک، ییٚمہِ مُلکُک 40 ؤرین بادشاہ۔ بہٕ موٗدُس، بہٕ آس دفن کرنہٕ۔ سیلاب آو، تٔمۍ نی میٚژ وٕڑٲیِتھ، قبرستان وٕڑووُتھ، تٔمۍ نی سٲری وٕڑٲیِتھ۔ مےٚ ٲس میٚژ گٔمٕژ، میٲنۍ میٚژ تہِ آیہِ چھکنہٕ أتھۍ سۭتۍ۔ بہٕ آس أکِس ژیٚنِس کُن کتھ تام پہاڑس چھاونہٕ۔ امہِ پتہٕ آو بانہٕ بناون وول کرٛٲل، أمۍ تُج میٚژ بالہٕ پٮ۪ٹھ، بہٕ تہِ تُلنس پننہِ ٹوکرِ منٛز۔ پتہٕ بنٲیِن بانہٕ، مےٚ تہِ بنووُن اکھ بانہٕ ہنا اکھ۔ بہٕ پوینس کوندِ منٛز، یہِ بانہٕ نیوٗ بٔڑۍ رئیسن۔ خوٗبصوٗرت بانہٕ بنووُن مےٚ، بہٕ نیوٗس بٔڑۍ رئیسن۔ اوسُم بتہٕ کھٮ۪وان، أمیٖر اِنسان۔ امہِ پتہٕ پھُٹُس اتہِ، 10-12 ؤرین اوسُس اتہِ۔ پتہٕ پھُٹُس، ٹُکرٕ گٔیم۔ پتہٕ ژھُنُس یِمو چھٔکِتھ، چھٔکِتھ ژھُنِس۔ اورٕ آو سیرِ پتھیرا اکھ، أمۍ تُج میٚژ، بہٕ تہِ لوٚدُس أتھۍ منٛز۔ مےٚ بنووُن سیٖر، سیٖر ہیٚژ مٔلۍ رئیسن، تٔمۍ لوگُس یتھ پننِس مکانس نِش۔ تٔمِس رئیسُن جد اجداد تہِ گوٚو فنا۔ بہٕ چھُس وُنہِ یتھ تاونس لٔگِتھ۔ یہِ چھےٚ دُنیہٕچ حیثیت۔ تُہۍ کتھ پٮ۪ٹھ چھِو لڑٲے کران؟ ساسس رۄپیس پٮ۪ٹھا؟ درہمن پٮ۪ٹھا؟ حیثیت میٲنۍ، بادشاہ، بانہٕ، سیٖر، مکان۔ حیثیت چھُس، وۄنۍ چھَنہٕ پتہ قیامتس تام کۭتیاہ کروٹھ نِم میون حال۔ مسلمانو، غالباً گوٚو کٲفی۔ اسہِ گژھِ یاد آسُن آخرت۔ یی چھُ سون مقصد، بیٚیہِ چھُنہٕ مقصد آسان۔ اللہ تعالیٰ بوٗزِن، یہِ دِیِن اتھ پٮ۪ٹھ اسہِ پکنُک سمجھنُک توفیق۔